یا حبیب سلام علیک صلوات۔ شوٗبان چھُ روضہٕ چونُے وَنہٕ ہاے بہٕ جان واللہ کوتاہ چھُ شوٗبوُنُے وَنہٕ ہاے بہٕ جان واللہ یا نبی۔ یا حبیب سلام۔ نبی صلوات اللہ علیک صلوات۔ روضس کُن بہٕ سٔنِتھٕے کیٛاہ کیٛاہ ژےٚ گوس ؤنِتھٕے اوسُم یہِ دود پرٛونُے وَنہٕ ہاے بہٕ جان واللہ یا نبی۔ یا حبیب سلام۔ نبی صلوات اللہ۔ روضس کُن وُچھِتھٕے سورُے گژھان چھُ مُشِتھٕے تھوٚد کیٛاہ مزار چونُے وَنہٕ ہاے بہٕ جان واللہ یا نبی۔ یا حبیب سلام۔ اکہِ طرف ابوبکر چھُے، أتتھٕے ژےٚ بیٚیہِ عمر چھُے۔ یہِ لیوٗکھ مےٚ ریاض الجنہس منٛز یہِ کلام، ییٚلہِ بہٕ ناچیز یُس عمرس اوسُس۔ اکہِ طرف ابوبکر چھُے، أتتھٕے ژےٚ بیٚیہِ عمر چھُے، چھُکھ سایہِ پوشوُنُے وَنہٕ ہاے بہٕ جان واللہ یا نبی۔ نبی یا حبیب سلام۔ اکہِ طرف روضہٕ رحمت، بیٚیہِ طرف پاکِ جنت، رُت کیٛاہ نصیب میونُے وَنہٕ ہاے بہٕ جان واللہ یا نبی۔ یا حبیب سلام۔ سرفراز آو بردر لولن مےٚ از نظر کر پلہِ یہِ دود میونُے وَنہٕ ہاے بہٕ جان واللہ یا نبی۔ صلوات اللہ۔ اَمہِ برونٛہہ کہِ بہٕ پرٕ ٲخرس درود شریف کینٛہہ بند، بہٕ کرٕ دعا مۄختصر۔ یہِ چھم گُزٲرِش، ناچیز کِتاب اکھ، 71 کلامن پٮ۪ٹھ مےٚ ناچیزن کٔرمٕژ تیار، عشقٕنۍ آلو۔ یہِ چھِ أمِس جوانس نِش یہِ کِتاب دٔستیاب، اگر کٲنٛسہِ عاشقس ضروٗرت آسہِ، کٲنٛسہِ چھِ کرٕنۍ اصل فون یِمن حض، اور أنۍزیو پروگرامس منٛز یہِ سۭتۍ۔ ییٚمِس عزیٖزس ضروٗرت آسہِ، یتھ منٛز چھِ میٲنۍ ابتدٲیی کلام، یِم مےٚ نٔے چھِ لیکھمٕتۍ، مزید 70 کلام۔ تہٕ تِم چھِ مزید لولہٕ فریاد بیٚیِس کِتابہِ اندر جلدی تۄہہِ برونٛہہ کُن یِنہٕ وٲلۍ، انشاءاللہ المستعان۔ تہٕ مزید 70 علاوٕے آسن۔ تہٕ لہذا یہِ کِتاب چھو ییٚتہِ دٔستیاب۔ اتھ اندر چھِ چھم سنیمٕژ مایہِ دِل سوائے نبیو، یہِ تِمو سُہ گۄڈٕنیُک کلام مےٚ لیوٗکھمُت ناچیزن۔ بیٚیہِ چھِ اتھ اندر سُہ آگہٕ میانیو آستاران چھُس پیاران ڈیڈِ تل۔ کینٛہہ مناقب چھِ، واریاہ نعت چھِ، یِم زن مشہوٗر نعت چھِ۔ تاجدٲری تاجدارس چھُم شہارس در مدینہ۔ یہِ کٔرۍزیو حٲصِل۔ بیٚیہِ چھِ یِمن حیا اور پردہ گرچن اسلٲمی ماجن بیٚنٮ۪ن نِیِو یہِ کِتاب، تاکہِ تِم وٕچھن اسلامن، اللہ تبارک و تعالیٰ ہن کم احکام کٔرۍ پردٕکۍ حوالہٕ نٲزِل اور کۄس تعلیٖم دِژ پردٕکۍ حوالہٕ رحمتٕکۍ نبی علیہ السلامن۔ تِم تہِ نِن میٖلادُک تبرُک انشاءاللہ المستعان، پردٕچ ژادر کَرٮ۪کھ، حیہٕچ ژادر کَرٮ۪کھ پروردگار عطا انشاءاللہ۔ بیٚیہِ چھِ یِم اَسہِ اختلٲفی کینٛہہ مسٲیِل چھِ۔